ہردس کٔرنکھ برکت، مگر عشر ترٲوزیو نہٕ دیُن، عشر دیٖزیو ضروٗری، عشر دیٖزیو ضروٗری۔ نمبر 1، ہردس کٔرِن خدا تعالیٰ برکت، ہردس کٔرِن خدا تعالیٰ برکت پننٮ۪ن علاقس منٛز۔ اور پتہٕ گژھِ وٕچھُن عشرس منٛز، زکاتس منٛز، صدقاتن منٛز۔ مےٚ چھُ بار بار ووٚنمُت تۄہہِ، پننِس علاقس منٛز وٕچھُن کانٛہہ غریٖب ما چھُ کانٛہہ، کانٛہہ مسکیٖن ما چھُ کانٛہہ، کانٛہہ حقدار ما چھُ کانٛہہ، اتھٕ روٚٹ اتھٕ دارن وول ما چھُ کانٛہہ، یُس نہٕ بِچور ہٮ۪کان چھُ ؤنِتھ کہِ تٔمِس گژھِ کَرٕنۍ معاونت۔ ٹھیٖک؟ پتہٕ چھِ نتہٕ تِم مسٲیِل گژھان، یِم أسۍ وٕچھان چھِ گداگر، یِم پیشہ ورانہ گداگر چھِ یِوان پتہٕ کیٛاہ سانیو گلیو تہٕ کوچو مٔنٛزۍ۔ دراصل چھِنہٕ اَسہِ آسان پرٛژھمُت کٲنٛسہِ وقتس پٮ۪ٹھ کِہیٖنۍ۔ یہِ چیٖز چھُ تھاوُن خیال۔ بیٚیہِ چھُ تھاوُن یہِ تہِ ذہنس منٛز اکھ بوٚڑ بار مسلہٕ، واریاہ چھِ وٕنہِ تہِ اتھ منٛز گڑبڑ کران۔ اڑٮ۪ن علاقن منٛز چھِ مشیٖدن خٲطرٕ کران دانہِ جمع۔ اڑٮ۪ن علاقن منٛز چھِ کران مشیٖدن خٲطرٕ، خبر ییٚتہِ چھا کران۔ مثلاً بہٕ وَنہٕ تۄہہِ پننہِ، أسۍ چھِ لولاب وٕنہِ تہِ کران مشیٖد خٲطرٕ، تَتہِ اوس تھوٚومُت برونٛٹھ دانہِ کھوٚر کھوٚر حظ چھُ دیُن۔ کیٛاہ آسن، کِتھ پٲٹھۍ آسن کران، لیکن یاد تھاوُن، وَنہٕ حظ عشر دِیِو تُہۍ مشیٖد، مسجد چھَنہٕ عشر لگان۔ یِتھ پٲٹھۍ نہٕ مسجد زکوٰۃ لگہِ کینٛہہ، یِتھَے پٲٹھۍ لگہِ نہٕ عشر۔ ہاں، مسجد چھَنہٕ لگان عشر وغیرہ، سُہ چھُ لگان کَتھ؟ بدلٕے جایَن، تَتھ خٲطرٕ چھِ الگ یِم مد آسان۔ مسجد گژھِ صاف صفٲیی دِنۍ۔ ٹھیٖک چھِ حظ؟ بس یی اوس عرض کرُن۔